میٖٹھ، مٔدٕر، نابد تہٕ کَن، یہِ زبان کٲشِر چھِ سٲنۍ۔ تُہۍ چھِو وٕچھان دی رایٹ نیوٗز تہٕ بہٕ چھَس سُمن بٹ۔ بہٕ چھَس بھارتی کول۔ تہٕ سُمن جی ووٚن کہِ میٖٹھ، مٔدٕر سٲنۍ یۄس یہِ زبان چھِ، أسۍ کَرو سُمن جی أتھۍ پٮ۪ٹھ آز کَتھ باتھ۔ بِلکُل، تَوَے تہِ ووٚن مےٚ میٖٹھ، مٔدٕر۔ سٲنۍ یہِ مٲج کٔشیٖر تہٕ ماجہِ کٔشیٖرِ ہٕنٛز سۄ زبان، سٲنۍ کٲشِر زبان۔ بِلکُل، بِلکُل۔ تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ اگر زَن أسۍ یہِ زبٲنۍ مُتعلق کَتھ کَرو؟ سُمن جی، اکھ چیٖز چھُ مےٚ بڑٕ سُہ نا، یُس یَتھ وَنان چھِ نا، سُہ دِلَس منٛز لٔگِتھ گوٚمُت۔ کیٛاہ؟ سُہ چھُ یہِ کہِ ییٚلہِ أسۍ کٔشیٖرِ منٛز تہِ ٲسۍ نا، اگر نیٚبرٕ پٮ۪ٹھ کانٛہہ یِوان اوس، تٔمِس ٲسۍ زانان کہِ او، یہِ چھُ آمُت نیٚبرٕ پٮ۪ٹھ۔ تٔمِس سۭتۍ اوس نہٕ کٕہٕنۍ کٲشِر کَتھ کَران۔ دَپان ٲسۍ کہِ یہِ چھُ آمُت نیٚبرٕ پٮ۪ٹھ، أمِس سۭتۍ پَزِ اَسہِ کَرٕنۍ کَتھ کیٛاہ؟ ہِندی پٲٹھۍ؟ نہ، پٲرِم پٲٹھۍ۔ اچھا۔ ہِندی پٲٹھۍ تہِ ہٮ۪کو، پٲرِم پٲٹھۍ۔ سُہ تہِ ٲسۍ تٔمِس وَنان کہِ یہِ چھُ آمُت نیٚبرٕ پٮ۪ٹھٕ، اس لیے چھُ أمِس یَزتھ تہِ کٲفی زیادٕ۔ اچھا۔ بیٚیہِ زبان تہِ چھَنہٕ اَسہِ کٲشِر أمِس تہِ بولٕنۍ، کیٛازِکہِ یہِ چھِ نیٚبرِم زبان بولان۔ اچھا۔ أسۍ تہِ بولو أمِس تہِ۔ اَتھ منٛز ٲسۍ تَمہِ ساتہٕ أسۍ بَڑٕ، مےٚ چھُ یہِ پوٗرٕ یاد یہِ لۄکچارَس منٛز۔ تہٕ کاکٕنۍ ٲس تٔمِس وَنان، دَپان ٲسٕس، "ہے، ادھر سے مت جاؤ، تم درٛامٕنۍ، درٛامٕنۍ، درٛامٕنۍ چلو۔" تہِ زَن گوٚو نَنہٕ اورَے مہٕ پَکھ، درٛامٕنۍ، درٛامٕنۍ چلو۔ یہِ کٲشِر کَتھ باتھ تھاوو أسۍ جٲری، مگر گۄڈٕ کٔرِو سٲنۍ یہِ چینل سبسکرایب، لایک تہٕ شیئر، کمنٹ کٔرۍزیو ضروٗر۔ تۄہہِ ووٚنوُ نا یہِ ایپِسوڈ، مےٚ تہِ چھُ یاد، ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ، اَسہِ تہِ اوس محلَس منٛز اَکھ لٔڑکہٕ گوٚمُت، دِلہِ اوس درٛامُت سُہ۔ اچھا۔ وۄنۍ ییٚلہِ سُہ آو، اَسہِ ٲس مَندرَس نِشی اَکھ کۄل وَسان۔ سُہ چھُ وَنان، تَتہِ ٲسۍ واریاہ محلٕکۍ لٔڑکہٕ، سُہ چھُ وَنان تِمَن، "یہ ندی کہاں سے آتی ہے؟" تَتہِ چھُ تِمو تیوٗتاہ اوسمُت، دوٚپُکھ، أمِس گوٚوا یِمنٕے رٮ۪تَن منٛز مٔشِتھ یہِ کٲشُر پَنُن۔ بِلکُل، بِلکُل، یِتھَے کٔنۍ ٲسۍ۔ مگر وٕنکیٚنَس تِم چھِنہٕ، یِم نٮ۪بر روزان چھِنہ لوٗکھ، مطلب، تَمہِ ساتہٕ تہِ ٲسۍ، ییٚمہِ ساتہٕ أسۍ کٔشیٖرِ روزان ٲسۍ، یِم نیٚبرِمٮ۪ن مُلکَن، مطلب، لنڈن ونڈن اور US اوس روزان ٲسۍ، تِم ٲسۍ مگر یہِ زبان بِلکُل پالان۔ بِلکُل، بِلکُل ٲسۍ تَمہِ ساتہٕ پالان۔ وۄنۍ گوٚو وٕنکیٚنَس ییٚلہِ أسۍ وۄنۍ یہِ جلاے وطنی گٔے، وٕنکیٚنَس چھِ أسۍ تہِ وۄنۍ پالان۔ کیٛازِکہِ یہِ پالٕنۍ چھِ ضروٗری۔ اگر زَن نہٕ اَسہِ یہِ پٲج پَنٕنۍ یہِ زٮ۪و، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ سورُے ختم۔ سورُے۔ پننہِ زبانہِ سۭتۍ تہِ چھِ أسۍ یِوان پرزناونہٕ۔ بِلکُل۔ دَپان چھِنہ، کُنہِ تہِ کلچر، یُس زَن کُنہِ تہِ کانٛہہ کلچر آسہِ، سبھیتا آسہِ، تَمِچ بیک بون، تَمِچ رٮ۪کہٕ أڑِنۍ چھِ تَمِچ زبان، زبان۔ مگر وۄنۍ چھِ مٔشرومُت۔ تُہۍ چھِو وٕچھان یہِ نٔو جنریشن سٲنۍ۔ وۄنۍ چھِ گرس منٛز یہِ ماحول گوٚمُت، دادا دادی تِم تہِ چھِ وۄنۍ ہِندی پٲٹھی کران تِمن سۭتۍ کَتھ۔ سۄے تہِ چھِ کَتھ، سُے تی چھُ، سُے گوٚو گڑبڑ۔ یہِ جنریشن کیٛاہ ہیٚچھِ؟ بہٕ وَنہٕ پَنٕنۍ گَرِچ تہٕ مےٚ چھِ نِچ چھِ مےٚ کران، سُہ چھُنہٕ، تٔمِس چھُنہٕ کٲشُر تَگانٕے، مگر نِکَس چھُ مےٚ تَگان کٲشُر۔ کیٛازِکہِ بہٕ کَرٕ کوٗشِش، بہٕ چھَس تٔمِس سۭتۍ گَرَس منٛز کٲشُر کران، یا مٔمی تہِ چھِ تھاوان کٲشُر تَتھ سۭتۍ، کران چھِ کٲشِر پٲٹھۍ کَتھ، سُہ تہِ چھُ دِوان جواب اورٕ۔ مگر وۄنۍ چھُ گوٚمُت اَتھ سٲرسٕے اُلٹے، وۄنۍ چھُنہٕ ہیٚچھانٕے چھِنہٕ، نہ چھِ کران یورٕ تہٕ کٲشِر کَتھ چھِ آسان وَنان، تِم چھِ وَنان تورٕ ہِندی پٲٹھی۔ سُمن جی، بہٕ وَنو تۄہہِ پَنٕنۍ کَتھ۔ مےٚ وَنو، تۄہہِ ؤنوٕ پَنٕنۍ کَتھ، بہٕ وَنو پَنٕنۍ کَتھ۔ أسۍ ٲسۍ روزان کلکتہ۔ اچھا۔ اچھا۔ صُبح پٮ۪ٹھ شام تام چھِ یِم زَن گَرِکۍ مَرٕد چھِ آسان، تِم چھِ گَرِ، تِمَن کُس کَرِ کٲشِر پٲٹھۍ کَتھ؟ وۄنۍ ییٚلہِ یِم گَرٕ ٲسۍ یِوان شامنَس، بہٕ ٲسٕس یِمَن سۭتۍ کٲشِر پٲٹھۍ کَتھ کَران۔ یہِ دِوان مےٚ اورٕ گرا بنٛگٲلۍ پٲٹھۍ جواب، گرا انگریٖزۍ پٲٹھۍ جواب، گرا ہِندیَس منٛز جواب، یِم دِوانٕے مےٚ کٲشِر پٲٹھۍ جواب۔ مےٚ اوس کھسان پَتہٕ شرارت، بہٕ ٲسٕس زورٕ وَنان، "ژےٚ چھُے نا کٲشُر تَگان؟" پَتہٕ اوس دَپان، "اچھا، کیٛاہ، کیٛاہ؟" بہٕ ٲسٕس نا گھبراوان ہیوٗ، "ژےٚ چھُے نا کٲشُر تَگان؟" پَتہٕ ٲسۍ یِم کَران کٲشِر پٲٹھۍ کَتھ، یُتھُے بہٕ یِمَن سُہ زیٖر نا دَکہٕ ٲسٕس دِوان۔ تۄہہِ چھو پَتہ، اَسہِ آو اوترٕ اَکھ رِشتہٕ دار اَکھ۔ تٔمِس چھِ نِکہٕ، مےٚ باسان، 2-3 وُہَر چھِ تَس۔ کَمٕے کال گوٚو تٔمِس سکوٗل ترٛٲومٕتۍ، تہٕ بہٕ چھَس تٔمِس وَنان، "وۄنۍ چھا ژٕ کَران کٲشِر تہٕ ہیٚچھنٲوزیون، کیٛازِکہِ تٔمِس چھِ زَنان نیٚبرِمٕے۔" تہٕ دوٚپُن، "نہ، سُہ چھُنہٕ، نہ چھُ کٲشُر کَران، نہ چھُ ہِندی کَران۔ سُہ کیٛاہ چھُ کَران؟ انگریٖزی پٲٹھۍ وَنہِ۔" آ، بِلکُل۔ مےٚ دوٚپمَس، "یہِ لینٛگویج ہیٚچھی سُہ سکوٗلَس منٛز ہیٚچھی۔ ہِندی چلو، اگر نہٕ ماجہِ چھُ تَگان کٲشُر، مٲج ہیٚچھنایَس ہِندی، مگر گَرَس منٛزٕے تُہۍ باقٕے نفر کٲشِر چھِو، تۄہہِ کیٛازِ چھُو نہٕ أمِس کٲشُر ہیٚچھنومُت؟ پَنٕنۍ زبان کیٛازِ چھِ مٔشراوٕنۍ؟" ییٚمہِ ساتہٕ شُر سکوٗل پٮ۪ٹھٕ یِوان چھُ، یہِ چھِ ییٚتِچی کَتھ، یہِ وَنو بہٕ تۄہہِ جیٚمِچ کَتھ، یۄس زَن میٛٲنۍ وٕچھمٕژ چھِ۔ سکوٗل پٮ۪ٹھ آو شُر، شُر ییٚلہِ آو، تٔمِس چھِ مٲج پرٛژھان، "پانی پیے گا؟ کیا کھائے گا؟ آج تم نے کیا کیا سکول؟" سۄ چھَنہٕ تٔمِس وَنان، "ترٛیش چَکھا؟" سۄ چھَنہٕ تٔمِس سۭتۍ کَرانٕے کٲشُر۔ توٚتام چھُ سُہ آسان گَرَس منٛز سارنٕے سۭتۍ کٲشُر بولان۔ یُتھُے یہِ شُر اَژان چھُ گَرٕ، سارنٕے چھُ گژھان کٲشُر بوٗل۔ وۄنۍ چھُ پانَے گژھان مگر یہِ۔ بِلکُل، بِلکُل۔ یہِ چھُ شروٗع گژھان۔ یہِ چھُ اَسہِ بِلکُل سُہ کانشَس روٗزِتھ کٲشِر کَتھ کَرٕنۍ، کٲشِر زبان بَچاونہٕ۔ پَتہ اَڑٮ۪ن چھِ گژھان وۄنۍ کٲشُر کَرُن نا بَڑٕ یہِ۔ سُہ تہِ چھُ اکھ دور۔ تِمن یورٕ پننہِ محلس منٛز چھِ أسۍ اَڑٮ۪ن سۭتۍ کٲشُر کران، تِم چھِ اورٕ ہِندی پٲٹھۍ کَتھ کران۔ بہٕ چھَس کٲنٛسہِ لٹہِ وَنان تہِ تِمن، اگرے بہٕ ژےٚ کٲشِر پٲٹھۍ کَتھ چھَسے کران، ژٕ کیٛازِ چھُکھ نہٕ اورٕ کٲشِر پٲٹھۍ کران؟ أسۍ ہے کٲشِر چھِ، کٲشِر پٲٹھۍ کٔرِو کَتھ، یہِ کیٛاہ چھُ یِم ہِندی کران اورٕ؟ یہِ چھُ واریاہن عادت گوٚمُت وۄنۍ، پَنٕنۍ کٲشُر نہٕ کرانٕے، وۄنۍ چھِ ہِندی پٲٹھۍ بیٚہوان کرنہِ۔ یُس أسۍ آیہِ نا تَتہِ پٮ۪ٹھ یور جوٚم، أسۍ چھِ سٲری فلوئنٹ ڈوگری بولان۔ سٲری چھِ ڈوگری صاف سُتھرٕ بولان۔ سٲری شُرۍ، کیٛازِکہِ چلو ٹھیٖک چھُ، شُرۍ چھِ بولان چھِ، کیٛازِکہِ سکوٗلَس منٛز چھِ تِمَن بیٚیہِ شُرۍ چھِ، یا ییٚتِکۍ شُرۍ چھِ، ہیٚچھُن چھُ ضروٗری، مگر پَنٕنۍ لینٛگویج چھَنہٕ ترٛاوٕنۍ، پَنٕنۍ زبان چھَنہٕ ترٛاوٕنۍ اَسہِ کُنہِ صوٗرتَس منٛز، چاہے کینٛہہ تہِ سَپدِن۔ سُہ چھُ اَسہِ کٔمِس کَرُن؟ أسۍ چھِ دِوان تقصیٖر شُرٮ۪ن۔ أسۍ چھِ پانہٕ کران۔ أسۍ چھِ دِوان شُرٮ۪ن، شُرٮ۪ن چھُ یی نہٕ تقصیٖر۔ شُرۍ، تۄہہِ وٕچھِو نا، ییٚلہِ ییٚمہِ ساتہٕ أسۍ پروگرام کرنہِ ٲسۍ گٔمٕتۍ، پگاہ پروگرام کرنہٕ خٲطرٕ، تَتہِ اوسا کانٛہہ کٲشُر شُرا کٲشِر پٲٹھۍ کَتھ کران؟ انگریز، انگریز، فر، فر، فر۔ تَتہِ چھُنہٕ بِلکُلٕے، تَتہِ چھُنہٕ بِلکُلٕے، تَتہِ چھُنہٕ بِلکُلٕے۔ ییٚتہِ توتہِ زبردستی کرناوان چھِ أسۍ پننٮ۪ن شُرٮ۪ن، تَتہِ چھُنہٕ بِلکُلٕے۔ چاہے اَڑٕ پھُٹ وَڑٕ پھُٹ تہٕ مگر وارٕ وارٕ چھِ کرٕنۍ تِم۔ ہاں، بِلکُل، بِلکُل۔ ییٚمہِ ساتہٕ لۄکچار پٮ۪ٹھَے أسۍ شُرِس پٮ۪وان چھِ کَنَس منٛز کانٛہہ نَتہٕ کانٛہہ، کانٛہہ نَتہٕ کانٛہہ، دَپان چھِ نا، شُر چھُ ہیٚچھان، شُر کِتھ کٔنۍ چھُ ہیٚچھان؟ ییٚلہِ زا شُر چھُ، سُہ کِتھ کٔنۍ چھُ ہیٚچھان؟ ییٚلہِ أسۍ کَرو۔ ییٚلہِ تٔمِس أسۍ وَنان چھِ، مما، پاپا، ماجی وَنوس نہٕ زٕہٕنۍ تہِ، ماتا جی، پتا جی وَنوس نہٕ زٕہٕنۍ، مما، پاپا، آجا، جا، ٹاٹا، نمستے، یِم چیٖز چھِ، سُہ چھُ شُر ہیٚچھان۔ اگر تَمی ساتہٕ أسۍ تٔمِس تَمہِ ساتہٕ کٲشِر پٲٹھی، کٲشرِ زبٲنۍ منٛزٕے سورُے گرس منٛز اگرے اَسہِ گرِ کٲشُر چھُ، أسۍ کیٛازِ کرو نہٕ کٲشُر؟ أسۍ کیٛازِ کرو باقٕے تیٚلہِ؟ کَتھ چھِنہ اَصلی، یُس زَن سُہ غلطی چھِ، سۄ چھِ اَسہِ بَڑٮ۪ن منٛز، بَڑٮ۪ن منٛز چھِ، سۄ چھَنہٕ شُرٮ۪ن منٛز۔ شُر یہِ أسۍ ہیٚچھناوُن، تی ہیٚچھِ۔ بِلکُل۔ ییٚلہِ نہٕ اَسہِ تٔمِس ہیٚچھنووُے، سُہ کیٛاہ وَنہِ؟ سُہ وَنہِ گۄڈٕنیتھٕے، وَنہِ گۄڈٕنیتھٕے، تٔمِس چھُ آسان یُتھُے اورٕ آو، بۄچھِ لٔجِس، بہٕ کھٮ۪مہٕ ہا پیٖزا، بہٕ کھٮ۪مہٕ ہا بٔرگَر، بہٕ کیٛاہ کھٮ۪مہٕ؟ ماجہِ زَن آسہِ خبر کیٛاہ تہِ تھوٚومُت بَنٲوِتھ گَرَس منٛز، سُہ چھُنہٕ وٕچھان تہِ۔ یِم چیٖز چھِ اَسہِ پَنٕنۍ، یِم زَن اَسہِ کوٗتاہ اَصٕل اوس طریٖقہٕ، ییٚمہِ ساتہٕ شُر یی ہے گَرٕ سکوٗلہٕ پٮ۪ٹھ، تٔمِس ٲس مٲج بَتہٕ آپراوان، بَتہٕ آپراوان۔ وۄنۍ مانہِ شُر سانہِ اَتھٕ بَتہٕ کھیوٚن۔ سانہِ اَتھٕ مانہِ نہٕ بَتہٕ کھیوٚن، مگر تٔمِس چھُ اَسہِ یہِ ہیٚچھناوُن۔ یِم غلطی اَسہِ پانہٕ کران چھِنہ، گۄڈٕ چھُ اَسہِ پَنُن پان سُدھارُن، تیٚلی سُدھرَن اَسہِ بَچہِ۔ نوٚتانٮ۪تھ اگر أسۍ خبر کیٛاہ تہِ کَرو، یہِ سٲنۍ زبان گژھِ بِلکُلٕے ختم گژھِ، یہِ زبان روزی نہٕ۔ کٲشرِس منٛز چھِ أسۍ چھِ بھجن کران، پوٗزا چھِنہ کران، وٕچھ سا، بٔڑۍ چھِ، أسۍ چھِ سٲری کران پوٗزا پننِس گرس منٛز، ییٚمہِ ساتہٕ أسۍ کٲشِر پٲٹھۍ کران چھِ۔ أسۍ چھِ کران کٲشِر پٲٹھۍ۔ شُرِس ییٚلہِ سُہ کنس منٛز پیٚیہِ کٲشُر، بڑٮ۪ن دۄہن پٮ۪ٹھ چھُ تِم یِوان، برونٛہہ کُن یِوان، کیازِکہِ یِمن چھُ عادت گوٚمُت سُہ کہِ آز چھُ یِتھ کٔنۍ، یِتھ کٔنۍ سپدِ، اَسہِ کیٛاہ کیٛاہ چھُ کرُن۔ سُہ چھُ تِمن عادت گوٚمُت۔ اَمہِ عادتہٕ نِش چھُنہٕ اَسہِ تِم بِلکُلٕے دوٗر کرٕنۍ۔ یِمن چھُ تھاوُن عادت، چاہے سُہ ؤنۍتن خبر کیٛاہ تہِ، شرارت تہِ کھٔسۍتنس، مگر اَسہِ چھِ کرٕنۍ پنٕنۍ کٲم۔ پنٕنۍ کٲم، پنٕنۍ کٲم چھِ اَسہِ روزان کرٕنۍ۔ تہٕ بہٕ وَنہٕ یہِ سارنٕے، پننٮ۪ن وٕچھن والٮ۪ن تہِ وَنہٕ بہٕ یہِ کہِ پننِس گرس منٛز کٔرِو پنٕنۍ زبان استعمال، کٲشُر کٔرِو، کٲشُر کٔرِو تہٕ کٲشُر کٔرِو۔ کٲشِر پٲٹھۍ یُس زَن أسۍ سون رہن سہن چھُ، سُہ ہیٚچھنٲیِو شُرۍ۔ وٕنکیٚنَس چھُ ٹھیٖک، رہن سہن چھُ، سُمن جی وٕچھ سا، ژےٚ تہِ چھی گرس منٛز شُرۍ، مےٚ تہِ چھِ گرس منٛز شُرۍ، تِہُنٛد رہن سہن یُس زَن سون اوس، سُہ ما چھُ؟ اَسہِ چھُنہ تھوٚومُت سُہ گرس منٛز۔ ییٚلہِ أسۍ سُہ تھاوو گرس منٛز تِتھَے پٲٹھۍ، تیٚلی روزِ تِمن، نتہٕ کتہِ روزِ تِمن؟ کُنہِ صوٗرتس منٛز روزِ نہٕ، چاہے تُہۍ خبر کیٛاہ تہِ کٔرۍتو۔ اس لیے کیٛاہ پزِ اَسہِ کرُن؟ اَسہِ چھُ کٲشُر کرُن گرس منٛز۔ کٲشِر زبان کیٛاہ چھِ؟ بچاوٕنۍ۔ کٲشِر زبان بچاوو، اپناوو، کرو۔ ہاں، بِلکُل۔ یُس کٲشُر تھاوو أسۍ برقرار، أسۍ بولو کٲشُر، أسۍ ہیٚچھناوو کٲشُر۔ تۄہہِ چھِو بھارتی جی وٕچھان، کٲشِر بٲتھ ییٚلہِ بوزان چھِ کُنہِ ساتہٕ، کوٗتاہ مَزٕ چھُ یِوان۔ یا لَلہٕ واکھ چھِ چلان، کوٗتاہ چھِ، مطلب، من چھِ شُدھ گژھان تِمو سۭتۍ۔ دَپ، أسۍ چھِ روحٲنی، یُس زَن سون روح چھُ، سُہ چھُ تازٕ گژھان۔ بِلکُل۔ یہِ چھِ روحٲنی اکھ کَتھ، یُس زَن سٲنِس گرس منٛز، سٲنِس دٮ۪ماغس، سٲنِس دۄہ کِس ویوہارس منٛز تہِ چھِ اَسہِ یہِ مدد کران۔ ییٚمہِ ساتہٕ اَسہِ من سُہ خۄش گژھان چھُ، صُبحنس پنٕنۍ یِم کٲشِرۍ بٲتھ بوٗزِتھ، بھجن بوٗزِتھ، روح چھُ گژھان تازٕ۔ یہِ تازگی برقرار تھاوٕنۍ چھِ اَسہِ ضروٗری۔ ضروٗری، اَدٕ کیٛاہ؟ کیٛازِ کہِ وٕچھ، کۭژاہ تہِ باشا کیٛازِ وَنو نہٕ، مگر پَنٕنۍ باشا کیٛازِ مٔشراوو؟ اَسہِ چھَنہٕ مٔشراونی۔ اَسہِ کیٛاہ چھُ کَرُن کٲم؟ اَسہِ چھُ تھاوُن، شُرۍ چھِنہ میوٗزِک بوزان، تِم چھِ لگاوان اِیر فون تہٕ بیٚہان چھِ پانَس سۭتۍ۔ اَسہِ چھُ بَڑِ تھاوُن میوٗزِک۔ اِیر فون لگٲوتن تِم کوٗتاہ چھِ۔ اَسہِ چھُ پَنُن میوٗزِک تھاوُن چالوٗ۔ پَنُن میوٗزِک ییٚمہِ ساتہٕ أسۍ چالوٗ تھاوو، تِم بوزن، کَنن منٛز پیٚیہِ پیٚیہِ آواز۔ سۄ آواز چھَنہٕ کُنہِ۔ مگر اکھ چیٖز چھُ بہٕ سٮ۪ٹھاہ خۄش۔ کیٛاہ؟ دٔپِو کیٛاہ؟ یُس زَن سٲنۍ وٕنکیٚنَس نٔو جنریشن چھےٚ نا، نٔو پُے چھِ، یِمو چھُ میوٗزِکَس سۭتۍ کٲفی کوٚرمُت۔ واریاہ، واریاہ۔ کٲفی۔ تُہۍ وٕچھِو کۭتیٛاہ گرُپ چھِ، واریاہ میوٗزِکل گرُپ چھِ، کٔشیٖرِ منٛز تہِ چھِ، ییٚتہِ تہِ چھِ، جیٚمہِ تہِ چھِ، کٲشِرۍ پٲٹھۍ یِم زَن گٮ۪وان چھِ، کٲشِر محفِل چھِ لگاوان، لۄکٕٹۍ لۄکٕٹۍ شُرۍ تہِ۔ اَسہِ چھِ واریاہ، سٲنِس سماجَس منٛز چھِ واریاہ شُرۍ یِم زَن کٲشِرۍ پٲٹھۍ گٮ۪وان چھِ۔ تَمہِ سۭتۍ چھُ گژھان من سٮ۪ٹھاہ خۄش۔ من خۄش، کٲشِرۍ پٲٹھۍ کران چھِ کَتھ، کٲشِرۍ بٲتھ چھِ گٮ۪وان، بیٚیہِ چھِ، تِم چھِنہٕ ییٚتی یوت گٮ۪وان، نٮ۪بر تام، نٮ۪بر تہِ درٛاے، نٮ۪بر تہِ گٔے، توٚت تہِ واتنووُکھ۔ یہِ چھِ سٮ۪ٹھاہ سٮ۪ٹھاہ جان کَتھ، یۄس زَن اَسہِ سارنٕے پَزِ کَرُن۔ پننِس گرس منٛز کٲشُر کرُن، کٲشِر زبان، کٲشِر بٲتھ زِندٕ تھاوٕنۍ پنٕنۍ پنٕنۍ زبان تھاوٕنۍ زِندٕ۔ سُمن جی، باقٕے تہٕ اپنٲیِن، چاہے انگریزی کٔرتن، ہندی کٔرتن، سُہ چھُ کرنُے کرُن۔ مگر پنٕنۍ زبان مہٕ مٔشرٲیِو۔ وٕچھِو، ییٚمہِ ساتہٕ سکوٗل گژھان چھِ، انگریزی ہیٚچھِ، ہندی تہِ ہیٚچھِ، اردو تہِ ہیٚچھِ، پرٛٮ۪تھ کانٛہہ سنسکرت تہِ ہیٚچھِ، پرٛٮ۪تھ کانٛہہ زبان ہیٚچھِ شُر۔ بیٚیہِ وۄتھُن بِہُن چھُ وٕنکیٚنَس چھُ سورُے مِکسڈ۔ سُہ ما چھُ وۄنۍ روٗدمُت سُہ زمانہٕ کہِ کٲشُر ہسا چھُ تٔتی کٔشیٖرِ منٛزٕے تہٕ نٮ۪بر چھُے نہٕ کِہیٖنۍ۔ وۄنۍ چھِ پرٛٮ۪تھ کُنہِ جایہِ کٲشُر چھُ پرٛٮ۪تھ کُنہِ جایہِ۔ اس لیے کٲشرِس پَزِ پرٛٮ۪تھ کُنہِ جایہِ پَنٕنۍ گاکھ تھاوٕنۍ، پَنٕنۍ کٲشِر زبان تھاوٕنۍ زِندٕ، زِندٕ۔ ؤلِو، أسۍ تہِ وَنو سارنٕے، کٔرِو یہِ، ہاں، کٲشِر بوٗزِو۔ کٲشِر کٔرِو۔ گیٚوِو۔ ہاں، بوٗزِو۔ شُرۍ تہِ ہیٚچھنٲیِو۔ وٕچھان روٗزِو the right news. دِیِو اِجازت۔ نمسکار۔ سبسکرائب کٔرِو، شیئر کٔرِو، لائک کٔرِو۔ بیٚیہِ مِلو تۄہہِ سۭتۍ واریاہ جلدی۔ دِیِو اِجازت۔ نمسکار۔